نمسکار، بہٕ مہاراج رومیش پنڈتا۔ تۄہہِ آسیو میٲنۍ واریاہ ویٖڈیو وٕچھمٕتۍ اَمہِ برٛونٛہہ، یِم بہٕ مین انٹرٹینمنٹ خٲطرٕ اوسُس ترٛاوان، یا برٛونٛہہ ترٛایو مےٚ اکھ زٕ ویٖڈیوز، یِم کینٛہہ سیوایہِ خٲطرٕ ٲسۍ، لایک KMECT خٲطرٕ۔ آز مہاراج چھُس بہٕ یہِ ویٖڈیو اَمہِ خٲطرٕ بناوان۔ ریٖسنٹلی گٔے مےٚ أکِس جایہِ میٖٹِنٛگ اکھ، یَتھ منٛز مےٚ پتہ لٔج کہِ وُنِس تام چھِ صرف 1,70,000 تہٕ کینٛہہ کٲشِر پنڈتو پنٕنۍ ڈومِسایل سرٹِفکیٹ أنۍمٕژ۔ مطلب، أسۍ چھِ کران کلیم، أسۍ ہسا چھِ 5 لچھ، 6 لچھ، 7 لچھ بٹہٕ۔ اَسہِ کوٚر، ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ منٛز زبردستی کٔڑِکھ، تَمہِ ساتہٕ تہِ اوس نہٕ اَسہِ پکہٕ فِگر پنٕنۍ پتہ، أسۍ کۭتیاہ چھِ۔ اکھ آرگنایزیشن درٛاے، تِم ووٚن 7 لچھ۔ بیٛاکھ آرگنایزیشن آیہِ، تٔمۍ کوٚر تَتہِ کاوُنٹر کہِ دوٚپنَس 5 لچھ۔ بیٛاکھ آرگنایزیشن، تٔمۍ ووٚن نسا 3 لچھ۔ پتہٕ ییٚمہِ ساتہٕ گورنمنٹ فِگٲرٕس دِتِکھ، یَتھ پٮ۪ٹھ نہٕ بہٕ زیادٕ یقیٖن چھُس کران کِہیٖنۍ، تِمو ووٚن 60 کِنہٕ 65 ساس فیملیٖز۔ کوٗتاہ گوٚو؟ گوٚو 2-2.5 لچھ نفر ٹوٹل۔ اگر آز یہِ آسہِ موقعہٕ اکھ آو ہاونس، ڈومِسایل سرٹِفکیٹ چھَنہٕ، مےٚ چھُ اکھ اکھ فون کران، ییٚلہِ ییٚتہِ چندی گڑھس منٛز أسۍ ڈومِسایل سرٹِفکیٹ خٲطرٕ اَسہِ شروٗعات کرے، پتہٕ چھُم یہِ، مےٚ کوٚر واریاہن فون، کیٛاہ سا تۄہہِ چھو بناوٕنۍ سرٹِفکیٹ، تُہۍ یہِ کاغذ أنِو۔ واریاہو پرٛژھ مےٚ، ہے، أمِس کیٛاہ فٲیدٕ میلہِ وۄنۍ ڈومِسایل سرٹِفکیٹ؟ اَسہِ کیٛاہ کٔشیٖرِ چھا واپس گژھُن؟ یہ ہمارا مینٹل جو ہے نا، اس ٹائم ہم نے بلاک کر رکھا اپنے آپ کو۔ مےٚ ووٚن پتہٕ تِمن ٲکھٹھی مارا، مےٚ ووٚنُس، مارا، کینٛہہ چھُنہٕ، کیٛاہ چھُ پتہ؟ امیت شاہ، مودیَس پٮ۪ٹھ چھا پتہ؟ تِمن چھُ دٮ۪ماغ خراب۔ پگاہ وَنن، ؤلِو سا، ییٚمِس ییٚمِس ڈومِسایل سرٹِفکیٹ چھُ، تٔمِس دِمو زٔمیٖن کنال۔ پتہٕ کیٛاہ کٔرِو؟ یوٗتُے یوتن مارا وَنُن چھُ، دوٚیمہِ دۄہ آیہِ تِم ٹٔکھ ترٛاونہٕ خٲطرٕ۔ مطلب، کَمہِ خٲطرٕ ہٮ۪وان چھِ أسۍ ڈومِسایل سرٹِفکیٹ؟ چلو ٹھیٖک ہے، بہٕ چھُس وَنان کانٛہہ بہانہٕ چھُ، مگر اَمیُک اکھ مطلب چھا تۄہہِ پَنُن؟ أسۍ چھِ آسان کرٛٮ۪کہٕ دِوان۔ ہے، وۄنۍ ڈِلِمِٹیشنز ییٚمہِ ساتہٕ دِتِکھ رِپورٹ، تَتھ منٛز اوس نہٕ بَٹَن خٲطرٕ ناوٕے کُنہِ جایہِ۔ گُجرٮ۪ن کِس تھاوِکھ 14-15 سیٖٹ رِزٔرو کٔرۍ تِمو رِکَمنٛڈ، بَٹَن ہُنٛد ناوٕے اوس نہٕ۔ اَسہِ دِژ کرٛٮ۪کھ، بس سیٖنہٕ لٔگۍ أسۍ پیٖٹنہِ، ہاے بَٹَن نا کٕہٕنۍ ناو۔ کیٛاہ دِم بَٹَن؟ أسۍ چھِ وَنان، اَسہِ دِیِو سا اَکھ پَنُن ہوم لینڈ اَکھ۔ 1,70,000 دِنا ہوم لینڈ اَکھ پَنُن؟ سُہ چھُ اَکھ محلہٕ اَکھ چھُنہٕ سُہ پوٗرٕ گژھان، تَتھ دِنا ہوم لینڈ؟ ییٚمہِ ساتہٕ أسۍ پَگاہ 3-4 لَچھَن ڈومِسایل سرٹِفکیٹ بَناوو، کٲشِر پنڈت، کٲشِر بَٹہٕ، ییٚمہِ ساتہٕ پَگاہ بَناوَن، یِم چھِ أسۍ وٕنکیٚنَس۔ وُنہِ گٔے نہٕ أسۍ ختم پوٗرٕ کِہیٖنۍ، چاہے انٹر کاسٹ میریج کۭژاہ کَرِ، وُنہِ گٔے نہٕ أسۍ ختم کِہیٖنۍ۔ بہٕ چھُس دَپان، اگر انٹر کاسٹ میریج کَرِ، تِم تہِ أنِوکھ نا پانَس سۭتۍ، تِم چھِنا تۄہہِ مۄکلے تِم روٗل وۄنۍ، سُہ چھو پَیی تۄہہِ۔ اَسہِ گژھن کم سے کم 3-4 لَچھ ڈومِسایل سرٹِفکیٹ گژھٕنۍ، تیٚلہِ ہٮ۪کو أسۍ پَنُن سیٖنہٕ ٹھوٚک کے ؤنِتھ، اَسہِ دِیِو ہوم لینڈ۔ اگر تُہۍ چھِو ریئلی پانَس وَنان کہِ اَسہِ گژھِ کُنہِ جایہِ سٲنۍ آواز گژھِ، جو کہتے ہیں نا، پولیٹیکل گلیاروں میں ہماری آواز سنی جائے گی، تو یہ سب سے بڑا ہتھیار ہے۔ آپ کہاں پہ کھڑے ہو بھائی؟ ابھی تو بتا دو۔ ابھی کشمیری پنڈت اگر وٕچھو گورنمنٹ کے ریکارڈز کے حساب سے 1,37,000 ٹوٹل کشمیری پنڈت۔ تہٕ مارا یِہوٚے چھُ مےٚ وٕنکیٚنَس، اَمیُک مطلب اوس وٕنکیٚنَس یِہوٚے کہِ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ ؤتھۍتو، بنٲیتو پنٕنۍ ڈومِسایل سرٹِفکیٹ۔ اگر نہٕ پانَس چھُو کِہیٖنۍ بکار، مگر کمیونٹی خٲطرٕ بنٲیتو۔ تُہۍ چھِو واریاہ ویٖڈیو فاروٲڈ کران، یہِ ویٖڈیو تہِ کٔرۍزیو فاروٲڈ۔ نمسکار۔